وۄنۍ سہل بُنیُل آو یَتھ گٔے کرٛاس سہل چھُنہٕ کٕہٕنۍ وۄنۍ چھِ تِم یتیٖم شُرۍ یِمن چھِ أسۍ رَچھان نہ چھُکھ مول تہٕ نہ چھکھ مول بوٗزتھا وۄنۍ کٔرۍتو کیٚنٛہہ خۄداے سٕنٛدِ خٲطرٕ اَسہِ مُروتھا اَسہِ چھِ أتھۍ پٮ۪ٹھ اَسہِ چھُنہٕ کِہیٖنۍ بیٚیہِ اَسہِ حظ گوٚو سٲرسٕے یہِ ڈیمیج یو بُلِس سۭتۍ اَسہِ چھُ مکان سورُے چاکھٕے یوت یتیٖم شُرۍ یِمن چھُ کانٛہہ دِوان دہ رۄپیہِ بِچارٮ۪ن تہٕ أسۍ چھِ یِمے پٔڑراوان یِمے رَچھان نہ چھُکھ مول تہٕ نہ چھُکھ مول سانہِ بٕڈبب چھِکھ أسۍ رَچھان بوٗزتھا وۄنۍ کٔرۍتو اَسہِ کیٚنٛہہ رُت مدتھا یِمن شُرٮ۪ن سیو بُنیُل آو اَسہِ گوٚو سورُے مکان تَمہِ سۭتۍ کرٛیک حظ اَسہِ چھُنہٕ نہ مول تہٕ نہ موج اَسہِ کٔرۍتو کیٚنٛہہ مَدد سُہ بُنیُل آو یَوٕ اَمہِ سۭتۍ گوٚو سورُے مکان اَسہِ کرٛیک بہٕ چھُس پانہٕ ییٚتہِ زیُٹھ مےٚ لۄکُٹ چھُ بوے تہٕ بیٚنہِ بہٕ چھُس نہٕ ہٮ۪کان پانہٕ کَمٲیِتھ حظ کِہیٖنۍ